اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس 6th، subject کٲشُر، پرٛونٛژھ پٮ۪ٹھ چِٹھۍ پَرو آز أسۍ اَمیُک بیٛاکھ اَکھ حصہٕ اَکھ۔ تُہۍ کھوٗلِو پیج نمبر 49، 49۔ أسۍ پَرو تھوڑا بہت بیٚیہِ أتھۍ مُتعلِق، تہٕ تیٚلہِ کَرو أسۍ شروٗع۔ أسۍ گٔے بٔدرواہ تہِ۔ یہِ چھُ بالَن ہٕنٛز کۄچھِ منٛز اکھ مٲرۍ موٚنٛد علاقہٕ۔ مامہٕ ٹٲٹھۍ ووٚن، بٔدرواہ تہِ چھُ اوسمُت گُلاب سنگھنِس زمانس تام اکھ خۄد مۄختار ریاست۔ بٔدرواہَس چھِ لۄکٕٹ کٔشیٖر تہِ وَنان۔ یہِ علاقہٕ چھُ عٲن تہٕ غٲن کٔشیٖرِ ہیوٗ۔ اَتہِ چھُ مہاکالی ہُنٛد مشہوٗر مندر تہِ۔ لُکھ چھِ کٲشُر بولان۔ اَتھ علاقس منٛز چھِ کٲشِر زبٲنہِ ہٕنٛدۍ ناماوار شٲعر پٲدٕ گٔمٕتۍ، مِثالہٕ رسا جاودانی، وفا بدرواہی تہٕ بشیٖر بدرواہی بیترِ۔ کشتوار تہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ ننٛدٕ بون علاقہٕ۔ یہِ چھُ جیٚمہِ پٮ۪ٹھ 129 میٖل دوٗر۔ اَتھ أنٛدۍ أنٛدۍ چھِ تھٔدۍ بال، یِم جنگلو سۭتۍ ؤلِتھ چھِ۔ کشتوار تہِ چھُ اکھ پرٛون علاقہٕ۔ کشتوار سرایہِ منٛز چھُ اکھ کھُلہٕ ڈلہٕ مٲدان، یَتھ چوگان ناو چھُ۔ اَتہِ چھُ حضرت سید شاہ فرید الدین رحمتہ اللہ علیہ تِہنٛدِس فرزند حضرت شاہ اسرار الدین صٲبُن آستانہٕ تہِ۔ حضرت شاہ اسرار صٲبنِس آستانس چھِ بۄنہٕ آستانہٕ وَنان۔ یِم آستانہٕ چھِ عٲن تہٕ غٲن کٔشیٖرِ ہٕنٛدۍ آستانن ہِوی۔ کشتوار تہِ چھُ لُکھ کٲشِر بولان۔ ییٚتہِ تہِ چھِ بٔڑۍ بٔڑۍ شٲعر تہٕ موسیقار روٗدۍمٕتۍ۔ جانباز کشتواری تہٕ کامہٕ گار کشتواری سُنٛد ناو کٔمۍ چھُنہٕ بوٗزمُت؟ کشتوار روٗدۍ أسۍ پانٛژن دۄہن۔ پرویز صٲبا، لیکھُن کیُتھ اوسُم واریاہ، مگر چِٹھۍ زیٖٹھ۔ از گوٚو یُتُے، نوِ ہفتہٕ یِمہٕ بہٕ مامہٕ ٹٲٹھِس سۭتۍ واپس۔ أتی کرو واریاہ کتھٕ۔ امجدس تہٕ اسلمس تہِ ؤنۍ زِ سلام۔ پننِس ڈیڈی جانس تہِ ہٲوۍ زِ یہِ چِٹھۍ تہٕ میٲنِس ابا جانس تہِ۔ کینٛہہ لفظ چھِ کٲشِر، یِم تہِ پَرہوکھ سۭتی۔ لفظ تہٕ معنی: دُپاسے، دۄن طرفن، گگوٗس، پان وُنترٲوِتھ نژن وول، پان وُنترٲوِتھ نژن وول، کوچ، گوٚو کھوٚن، کۄچھ گوٚو کھوٚن، کۄچھ گوٚو کھوٚن، ننٛدٕ بون، خۄش یُن، عٲن تہٕ غٲن، برابر ہیوٗے، موسیقار، موسیقی زانن وول۔ باقٕے سوال کرو انشاءاللہ صُبحس۔